اور نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚمِس انسانس پٮ۪ٹھ حج گوٚو فرض، پتہٕ کوٚر نہٕ تٔمۍ حج، اور حج کرنے درٛاو ییٚمہِ دُنیا، مجھے کوئی پرواہ نہیں کہ وہ یہودی یا نصرانی ہو کر مرے۔ یِم کرورن منٛز چھِ، تِم گژھن کوٚت؟ فارن گژھن تِم، یورپ گژھن تِم، فرانس گژھن تِم، چاینا گژھن تِم، دۄن دۄن رٮ۪تن روزن تِم پننہِ دُنیٲوی کامہِ خٲطرٕ، مگر اکہِ لٹہِ تہِ چھُنہٕ تِمن اللہ تعالیٰ سُنٛد بیت اللہُک دیٖدار نصیٖب گژھان۔ ییٚمہِ سۭتۍ پتہ چھُ لگان اس کا تعلق مال سے نہیں۔ الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وحبيبنا وسندنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين. وقال النبي صلى الله تعالى عليه وسلم: من حج هذا البيت فلم يرفث ولم يفسق رجع كيوم ولدته أمه، أو كما قالت صلى الله تعالى عليه وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، رب زدنا علما، يا رب زدنا علما. صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. محترم سامعین کرام، اللہ تعالیٰ سُنٛد فضل و احسان، ییٚمۍ اللہ تعالیٰ ہن اَسہِ ایٖمانٕچ دولت نصیٖب کٔر، یُس رۄب سون خالق تہٕ مالک چھُ، ییٚمۍ اللہ تعالیٰ ہن یہِ کائنات بنٲو، بیٚیہِ ٲسِن بے شمار درود و سلام بر ذات نبی اکرم صلی اللہ علیہ وسلم۔ محترم بزرگو، دوستو، اسلامس چھِ پانٛژھ ارکان، پانٛژھ تھم۔ اکھ تھم گوٚو کلمہ طیبہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم تھم تہٕ رُکُن گوٚو نماز، ترٛیٚیِم گوٚو روزٕ، ژوٗرِم گوٚو زکوٰۃ اور پوٗنٛژِم گوٚو حج بیت اللہ۔ حدیث پاکس منٛز فرموو نبی اکرم صلی اللہ علیہ وسلم، "بني الإسلام على خمس"، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ آمٕژ تھاونہٕ، اور پانٛژھ چیٖز چھِ تِمے یِم مےٚ اوٚتام تذکر کٔرۍ۔ یِم تہِ عبادتہٕ اللہ تعالیٰ ہن پننِس بندس پٮ۪ٹھ فرض چھےٚ کٔرمٕژ، ہر کُنہِ عبادتہِ چھِ اکھ پنٕنۍ الگ اکھ شان اکھ۔ نمازِ یۄس عبادت انسانس پٮ۪ٹھ فرض آیہِ کرنہٕ، اتھ چھِ الگ شان، روزن چھِ الگ شان، زکوٰۃ چھِ الگ شان، یِتھے کٔنۍ حجس چھِ پنٕنۍ الگ شان۔ مگر ییٚلہِ أسۍ یِم عبادتہٕ تقسیٖم چھِ کران، کلاسِفِکیشن یِمن کران چھِ، أسۍ چھِ یِم سٲری عبادتہٕ ترٛٮ۪ن گروپن اندر تقسیٖم کران۔ اکھ گروپ چھُ، اکھ تقسیٖم چھِ، یتھ أسۍ ونان چھِ عبادت بدنیہ۔ سۄ عبادت یتھ منٛز انسان سُنٛد بدن لگان چھُ۔ یِتھ کٔنۍ نماز چھِ، نمازِ منٛز چھُ انسان سُنٛد بدن تہٕ جسم لگان۔ دوٚیِم قٕسم گٔے عبادت مالیہ، سۄ عبادت یتھ منٛز انسان سُنٛد مال چھُ خرٕچ گژھان، یِتھ کٔنۍ زکوٰۃ چھِ، قربٲنی چھِ۔ ترٛیٚیِم قٕسم چھِ عبادتٕچ، عبادت مالیہ تہٕ بدنیہ، یتھ منٛز انسان سُنٛد مال تہِ لگہِ، یتھ منٛز انسان سُنٛد بدن تہِ لگہِ، جسم تہِ لگہِ۔ اور سۄ عبادت گٔے حج، یتھ منٛز انسانس پونٛسہٕ تہِ لگان چھُ، پنُن پان تہِ لگان چھُ۔ یُس یہِ حج چھِ، یہِ چھِ اکھ عظیٖم الشان عبادت، عظیٖم الشان رُکُن، یتھ منٛز انسان ہر کُنہِ قدمس منٛز چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ پننہِ محبتُک تہٕ عشقُک اظہار کران۔ یہِ چھِ عاشقانہ عبادت۔ یِتھ کٔنۍ اکھ انسان دُنیاہس منٛز کٲنٛسہِ سۭتۍ محبت چھُ کران اور محبتس منٛز انتہاہس تام واتان چھُ، سُہ چھُ پننِس محبوبس خٲطرٕ سورُے کینٛہہ ترٛاوان، گرٕ بار چھُ ترٛاوان، پنُن عزیز و اقارب، پنٕنۍ اولاد، پنٕنۍ رشتہٕ دار۔ اتھ حج کہِ عبادتس اندر، حجس اندر تہِ چھُ اکھ انسان پننہِ محبتُک انتہُک اظہار کران۔ کہِ گۄڈٕنیتھ چھُ یہِ کیٛاہ کران؟ احرام لگاوان۔ احرام چھُنہٕ مطلب کہِ أمۍ لاجہِ ژادرٕ پچہِ زٕ، اکھ گنٛڈٕن، بیٛاکھ ترٛٲوٕن پتہٕ شانن پٮ۪ٹھ، بلکہِ احرامُک مطلب گوٚو، ییٚلہِ مےٚ یِم ژادر پچہِ زٕ، اکھ ؤجِم، اکھ گنٛڈٕم، اور امہِ پتہٕ چھِ نیت تہٕ تلبیہ پران، امہِ سۭتۍ چھُ یہِ پانس پٮ۪ٹھ واریاہ چیٖز حرام کران۔ امہِ برونٛہہ اوس أمِس خٲطرٕ سُوِتھ پلو لاگُن جٲیز، وۄنۍ چھُ أمِس خٲطرٕ سُوِتھ پلو لاگُن حرام۔ امہِ برونٛہہ ہیٚکہِ ہا یہِ عطر مٔلِتھ، وۄنۍ چھُ أمِس عطر ملُن حرام۔ امہِ برونٛہہ ہیٚکہِ ہا یہِ پنُن مس کٲسِتھ، نم کٲسِتھ، وۄنۍ چھُ أمِس خٲطرٕ نم کاسُن حرام، پنُن مس کاسُن حرام۔ امہِ برونٛہہ ہیٚکہِ ہا یہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ یِم جائز نفسیٲنی خواہشات چھِ، یہِ ہیٚکہِ ہا پوٗرٕ کٔرِتھ، وۄنۍ گوٚو احرام سۭتۍ أمِس یِم چیٖز حرام۔ گوٚو یِم تہِ آسٲیِش تہٕ آرام أمِس احرام برونٛہہ ٲسۍ جٲیز، یہِ چھُ اللہ تعالیٰ ہس خٲطرٕ احرام گنٛڈنہٕ پتہٕ یِم سٲری چیٖز پانس پٮ۪ٹھ کیٛاہ کران؟ حرام کران۔ امہِ پتہٕ چھُ یہِ نیت کٔرِتھ تلبیہ پران، لبیک اللہم لبیک۔ لبیک مطلب گوٚو رۄبا أسۍ چھِ حٲضِر، رۄبا أسۍ چھِ حٲضِر۔ مگر یہِ جواب چھُ یِوان تیٚلہِ دِنہٕ ییٚلہِ کانٛہہ آلو دی، ییٚلہِ کانٛہہ آلو کرِ أمِس حٲجس یا عمرہ کرن وٲلِس، أمِس آے کٲنٛسہِ آلو کوٚر نہٕ، تیٚلہِ کِتھ کٔنۍ چھُ یہِ ونان لبیک اللہم لبیک؟ اتھ پٔتۍ کِنۍ چھُ فلسفہٕ تہٕ حقیٖقت یہِ کہِ یہِ چھُ اصلی تتھ آلوس جواب دِوان، یُس آلو حضرت ابراہیم علیہ الصلوۃ والسلامو تقریباً 5000 ؤری برونٛہہ دیُت۔ ییٚلہِ بیت اللہ بنٲیِتھ حضرت ابراہیم علیہ الصلوۃ والسلام فارغ گٔے، وۄنۍ ٲس یہِ بیت اللہ آباد کرُن، مگر اتہِ ٲس نہٕ بستی کُنہِ جایہِ، اتٮ۪تھ ٲس نہٕ کانٛہہ چرِنٛد پرِنٛد اتھِ یِوان کینٛہہ۔ رۄبا، یہِ بیت اللہ کِتھ کٔنۍ کران ژٕ آباد؟ اللہ تعالیٰ ہن فرمونس، بس، ژٕ کر آلو اکھ، آباد کرٕنۍ گٔے میٲنۍ کٲم۔ حضرت ابراہیم علیہ الصلوۃ والسلام کتھ پٮ۪ٹھ کھسان؟ پہاڑس پٮ۪ٹھ۔ یا ایھا الناس ان اللہ کتب علیکم الحج، اے لوٗکو، اللہ تعالیٰ ہن کوٚر تۄہہِ پٮ۪ٹھ حج فرض۔ سپیکر اوس نہٕ کینٛہہ، کانٛہہ چیٖز اوس نہٕ کینٛہہ کہِ یہِ آواز واتنایہِ ہا یہِ دُنیہکٮ۪ن لوٗکن تام، مگر یہِ ٲس اللہ تبارک و تعالیٰ سٕنٛز قدرت۔ یِم انسان تمہِ ساتہٕ دُنیاہس منٛز موجود ٲسۍ، سارنٕے نِش وٲژ یہِ آواز، اور یِم دُنیاہس منٛز وُنہِ یِنَے ٲسۍ، تِمن تام تہِ وٲژ یہِ آواز۔ یِتھ کٔنۍ مےٚ اوترٕ عرض کوٚر، ییٚمۍ یہِ آواز بوٗز، پتہٕ کوٚرُن لبیک، تٔمِس کرِ اللہ تبارک و تعالیٰ ضروٗر بِ ضروٗر پننہِ بیت اللہُک دیٖدار نصیٖب۔ دپان، ییٚمۍ اکہِ لٹہِ کوٚر، تٔمِس گژھِ اکہِ لٹہِ نصیٖب، ییٚمۍ 10 لٹہِ کوٚر، تٔمِس گژھِ 10 لٹہِ نصیٖب۔ أڑۍ سعادت مند، اللہ تبارک و تعالیٰ سٕنٛدۍ خاص بندٕ، یُتھُے تِمو یہِ آواز بوٗز، تِمن آو وجد، تِہنٛدِ زبانہِ پٮ۪ٹھ گوٚو صرف جٲری، لبیک اللہم لبیک، لبیک اللہم لبیک۔ تِمن چھُ اللہ تبارک و تعالیٰ پتہٕ تیُتُے نوازان، تیوٗتاہ پنُن بیت اللہُک دیٖدار نصیٖب کران۔ گوٚو، ییٚلہِ أمۍ احرام لگوو، وۄنۍ چھُ یہِ کیٛاہ کران؟ اللہم لبیک، لبیک اللہم لبیک، رۄبا، بار بار چھُ یہِ ونان، رۄبا، بہٕ چھُسے حٲضِر۔ یعنی یہِ چھُ تتھ آلوس کیٛاہ دِوان؟ جواب دِوان۔ وۄنۍ لگوو أمۍ احرام، نیت تہِ کٔر أمۍ، تلبیہ تہِ پوٚر أمۍ، اور باقٕے چیٖز گٔے أمِس خٲطرٕ وۄنۍ حرام۔ درٛاو یہِ حج کرنہٕ خٲطرٕ۔ ییٚلہِ دُنیاہَس منٛز کٲنٛسہِ سۭتۍ انتہٲیی زیادٕ محبت چھُ آسان، أمِس دِلٕچ تمنا کیٛاہ چھُ آسان؟ بہٕ کرٕ ہا پننِس محبوبس سۭتۍ ملاقات۔ ہاں، بہٕ کرٕ ہا أمِس دست بوسی، قدم بوسی۔ بہٕ چِمٹہٕ ہا أمِس سۭتۍ، پتہٕ کرٕ ہا بہٕ أمِس سۭتۍ نذر و نیازٕچ کتھ، مناجات، پنٕنۍ کتھٕ کرٕ ہا بہٕ أمِس سۭتۍ۔ بہٕ کرٕ ہا ییٚتہِ میون یہِ محبوب روزان چھُ، یِمن گلین کرٕ ہا بہٕ چکرا۔ یتھ گرس منٛز میون محبوب روزان چھُ، اتھ گرس کرٕ ہا بہٕ أنٛدۍ أنٛدۍ گتھ۔ اللہ تبارک و تعالیٰ أمِس بندس، یُس بندٕ، یُس عاشق پننہِ محبتُک تہٕ عشقُک اظہار چھُ کران، اللہ تعالیٰ چھُ فرماوان، اگر نہٕ ژٕ مےٚ سۭتۍ ڈائریکٹلی میٲنۍ دست بوسی ہٮ۪ککھ کٔرِتھ کینٛہہ، قدم بوسی ہٮ۪ککھ نہٕ کٔرِتھ کینٛہہ، مگر مےٚ چھُ چانہِ خٲطرٕ اکھ نشان تھوٚومُت، پنٕنۍ اکھ علامت تھٲومٕژ، پنُن اکھ گرٕ تھوٚومُت، یتھ نسبت مےٚ کُن چھِ، یتھ پٮ۪ٹھ میٲنۍ ذٲتی تہٕ صفٲتی تجلیاتُک ظہوٗر چھُ گژھان۔ یِتھ کٔنۍ پرنالہٕ پٮ۪ٹھٕ آب وسان چھُ، یِتھے کٔنۍ چھِ اللہ تبارک و تعالیٰ سُنٛد رحمتُک پرنالُک اور تجلیاتن ہُنٛد یہِ سورُے سلسلہٕ کتھ پٮ۪ٹھ وسان؟ بیت اللہس پٮ۪ٹھ۔ رۄب چھُ فرماوان، اے میانہِ بندٕ، یُس ژےٚ عشقُک نار چھی، یُس محبتُک، یُس ژےٚ جذبات چھی أنٛدٕرۍ کِنۍ، اتھ ہٮ۪ککھ ژٕ تسکیٖن دِتھ، یہِ ہٮ۪ککھ ژٕ ژھٮ۪ورٲیِتھ، ولہٕ میٲنِس بیت اللہس کر أنٛدۍ پٔکۍ چکر، اتھ دِ گتھ۔ یُس یہِ احرام گنڈن وول چھُ آسان، حجُک ٲسۍتنس، عمرُک ٲسۍتنس، یہِ چھُ بیت اللہس واتان اور امہِ پتہٕ چھُ گۄڈٕنیتھ یہِ بیت اللہُک کیٛاہ کران؟ دیٖدار کران۔ اللہ تعالیٰ سُنٛد دیٖدار ما چھُ دُنیاہس منٛز مُمکِنٕے کِہیٖنۍ؟ یِمن چشمن منٛز چھَنہٕ سۄ صلاحیت کینٛہہ۔ اللہ تعالیٰ چھِ فرماوان، چلو، اگر نہٕ ژٕ میون دیٖدار ہٮ۪ککھ یتھ دُنیاہس منٛز کٔرِتھ، مگر یتھ گرس پٮ۪ٹھ میٲنۍ تجلیات، رحمتُک ظہوٗر چھُ گژھان، تمہِ بیت اللہُک کر کیٛاہ؟ دیٖدار، ژےٚ میلی سکوٗن، ژےٚ میلی تسکیٖن۔ اور گۄڈٕنیتھ کیٛاہ چھُ یہِ کران؟ اتھ گتھ دِوان۔ امہِ پتہٕ چھُ آسان أمِس تمنا، بہٕ کرٕ ہا بوسہٕ دِمہٕ ہا بہٕ پننِس محبوبس، مگر سُہ چھُنہٕ مُمکِن کہِ یہِ ہیٚکہِ ہا اللہ تعالیٰ ہس بوسہٕ دِتھ۔ اللہ تعالیٰ چھُس فرماوان، بامبرنٕچ چھِنہٕ ضروٗرت ژےٚ کینٛہہ، امیُک تہِ چھُ مےٚ انتظام کوٚرمُت۔ سُہ انتظام چھُ یہِ کہِ جنتہٕ منٛز چھِ مےٚ اکھ کٔنۍ تھٲومٕژ اتھ بیت اللہس اندر، یتھ ناو چھُ حجرِ اسود۔ بس اتھ دِ بوسہٕ، یُس ژےٚ عشقُک نار چھُ، ژےٚ مِلی تسکیٖن۔ یہِ بندٕ چھُ گژھان، اتھ چھُ یہِ بوسہٕ دِوان۔ اور أمِس منٛز یِم محبتُک اظہار، محبتُک یُس یہِ، یِم جذبات چھِ آسان، یہِ چھُ اَمہِ سۭتۍ کیٛاہ مِلان؟ أمِس تسکیٖن مِلان۔ حالانکہ اگر أسۍ وٕچھو، شریعتن چھِ حرام کوٚرمُت کُنہِ چیٖزس برونٛہہ کنہِ نَمُن، کُنہِ پتلِس برونٛہہ کنہِ نَمُن، تتھ بوسہٕ دیُن، یُس شرک چھُ۔ شرکہٕ سۭتۍ چھُ انسان اسلام نِش کیٛاہ گژھان؟ خٲرج گژھان۔ أسۍ تہِ چھِ زانان، یہِ چھِ اکھ کٔنۍ اکھ، اور کنہِ منٛز چھُنہٕ کانٛہہ نۄقصان تہٕ نفع دِنُک طاقت کِہیٖنۍ۔ یِہوٚے وجہ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ییٚلہِ حجر اسودس بوسہٕ چھِ دِوان، اَمہِ پتہٕ چھِ حجر اسودس کُن مخاطب کٔرِتھ فرماوان، اے حجر اسود، مےٚ چھِ پتہ ژٕ چھکھ اکھ کٔنۍ اکھ، نہ چھِ ژےٚ منٛز نفع دِنُک کانٛہہ طاقت، نہ نۄقصان واتناونُک کانٛہہ طاقت، مگر مےٚ وُچھ پنُن محبوب حضرت نبی اکرم صلی اللہ علیہ وسلم ژےٚ بوسہٕ دِوان، اس لیے چھُسے بہٕ کیٛاہ دِوان ژےٚ؟ بوسہٕ دِوان۔ مگر چوٗنٛکہِ اگرچہِ یہِ کٔنۍ چھِ، حُکم چھُ حضرت اللہ جل شانہ سُنٛد، حُکم چھُ حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد کہِ ژےٚ چھی اتھ حجر اسودس کیٛاہ دیُن؟ بوسہٕ دیُن۔ اور یِتھ کٔنۍ چھِ یہِ کنہِ بوسہٕ دیُن عبادت کیٛاہ گژھان؟ شُمار گژھان۔ ادروایز چھُ کیٛاہ؟ کنہِ برونٛہہ کنہِ نَمُن، تتھ بوسہٕ دیُن کیٛاہ؟ حرام۔ اَمہِ پتہٕ چھُ آسان أکِس عاشقس، أکِس محبس یہِ تمنا، بہٕ کرٕ ہا نالہٕ موتھ پننِس محبوبس، پتہٕ کرٕ ہا بہٕ أمِس سۭتۍ نذر و نیازٕچ کتھ، راز و نیازچہِ کتھٕ کرٕ ہا بہٕ أمِس سۭتۍ۔ اللہ تعالیٰ چھُ فرماوان أمِس بندس، اَمیُک تہِ چھُ مےٚ ژےٚ انتظام کوٚرمُت۔ سُہ گوٚو حجر اسود پٮ۪ٹھٕ، یُس بیت اللہُک دروازٕ، یُس یہِ دیوار چھُ، یتھ أسۍ ملتزم ونان چھِ، گژھ اتھ سۭتۍ لِپٹ ژٕ، اتھ سۭتۍ کر نالہٕ موتھ۔ اَمہِ پتہٕ یہِ ژٕ مےٚ منٛگکھ، سُہ دعا کرے بہٕ قبوٗل۔ طوافس دوران یُس ژٕ قدم تُلکھ، أکِس أکِس قدمس پٮ۪ٹھ کرے بہٕ اکھ اکھ گۄناہ معاف، اکھ اکھ درجہٕ کرے بُلند۔ یُتھُے یِم سٲری مراحلن منٛز یہِ حٲج، یہِ عمرہ کرن وول گُزران چھُ، اَمہِ پتہٕ چھُ یہِ کوٚت گژھان؟ سعی کرنہٕ خٲطرٕ صفا تہٕ مروہس درمیان۔ اتہِ وٕچھِو تُہۍ سٲری لُکھ، ییٚلہِ سُہ سبز ستوٗن، میٖلین اخضرین یتھ ونان چھِ، ییٚلہِ تتہِ پٮ۪ٹھُک سُہ یہِ چھُ گژھان، سٹارٹ چھُ گژھان، اتہِ وٕچھِو لۄکُٹ کیٛاہ، بوٚڑ کیٛاہ، پٔرۍوُن کیٛاہ، ان پڑھ کیٛاہ، بادشاہ کیٛاہ، فقیٖر کیٛاہ، عرب کیٛاہ، عجم کیٛاہ، سٲری چھِ دیوانن ہٕنٛدۍ پٲٹھۍ آسان دوران، سٲری آسان دیوانن ہٕنٛدۍ پٲٹھۍ دوران۔ حالانکہ تِم لُکھ یِمو نہٕ پننہِ زندگی منٛز دورمُتُے آسہِ زانٛہہ، یِمن نہٕ دورنس سۭتۍ دلچسپی آسہِ کِہیٖنۍ، تِم تہِ چھِ تتٮ۪تھ دوران۔ کیازکہِ یہِ چھِ حُکم حضرت اللہ جل شانہ سُنٛد۔ یۄس حضرت ہاجرہ علیہ الصلوۃ والسلام اتٮ۪تھ دوٗرمُت، یہِ ادا کھٔژ اللہ تبارک و تعالیٰ ہس پسند، تٔمۍ تھوٚو یہِ عبادت موجوٗد۔ وٕنکیٚس ییٚلہِ ژٕ چاہے حج کرکھ، چاہے ژٕ کیٛاہ کرکھ، عمرہ کرکھ، اتٮ۪تھ چھُکھ ژٕ کیٛاہ دوران؟ سٲری چھِ آسان دیوان ہی دوران۔ حالانکہ عقلی وٕچھو، اگر أسۍ عقلن وٕچھو، یہِ دورُن، یہِ کتہِ گٔے عبادت؟ اگر أسۍ عقلی طور پر وٕچھو، اتھ منٛز چھُنہٕ اَسہِ کانٛہہ لاجِکس سمجھ یِوان، سمجھ تران کینٛہہ۔ یہِ چھا عبادت کِنہٕ نہ؟ مگر یہِ سورُے چھُ اللہ تبارک و تعالیٰ سُنٛد حُکمٕچ عظمت۔ ژےٚ چھُے نہٕ وٕچھُن، ژےٚ ییٖتنے سمجھ یا نہ ییٖتنے سمجھ، بس ژٕ ترٛاو نظر میٲنِس حُکمس کُن، ییٚتٮ۪تھ ییٚتٮ۪تھ مےٚ یہِ حُکم چھُے کوٚرمُت، تتھ روز پابند، تٔمِچ کر اتباع، اللہ تبارک و تعالیٰ نوٲزی ژےٚ۔ یہِ حجُک سورُے منظر چھُ أکِس اِنسانس دعوت تہِ دِوان، ییٚلہِ أمۍ سفید ژادرٕ زٕ لاجہِ، أمِس چھُ اَکہِ طرفہٕ پیغام تہِ یِوان دِنہٕ، اے اِنسان، آز چھُکھ ژٕ سفرِ حجس پٮ۪ٹھ روانہٕ گژھن وول۔ تمامن چھِ اَکٕے یوٗنیفارم، مگر اکھ چیٖز چھُ کہِ ژٕ چھُکھ لوٗکن سۭتۍ حج وٕنکیٚس کران، یہِ سفر کران۔ اکھ وقت واتی، ییٚلہِ ژےٚ بیٚکِس سفرس کُن روانہٕ چھی گژھُن، لوٗکھ لاگنے تَمہِ ساتہٕ تہِ سفید پلو، یتھ أسۍ کفن چھِ ونان، مگر فرق چھِ یُتُے یوت، یہِ سفر چھُکھ ژٕ لوٗکن سۭتۍ کران، سُہ سفر چھی ژےٚ کُنی زٔنۍ کرُن۔ مساواتُک درس چھُ یہِ دِوان یہِ حج، کہِ اتھ منٛز ٲسۍتن دُنیہُک خبر کُس بوٚڑ بار سرمایہ دار، خبر کُس غریٖب، بد شکل تہٕ خوٗبصوٗرت، ہر أکِس آو حُکم دِنہٕ، اَکُے پَلو چھُ لگاوُن، اَکٕے یوٗنیفارم چھو لگاوٕنۍ، اَکٕے عبادت چھو کرٕنۍ، کٲنٛسہِ چھَنہٕ کٲنٛسہِ پٮ۪ٹھ فضیلت۔ صحیح مۄکلو أمۍ کٔرِتھ، 8 تٲریٖخ ووت ذی الحجُک۔ أمِس چھُ یِوان فوراً آرڈر، ژٕ گژھ مِناس کُن۔ کیٛاہ گژھِ وۄنۍ؟ مِناس کُن۔ مِناس منٛز چھِ پانٛژھ نٮ۪مازٕ پرنہِ۔ اِنسان چھُ سونٛچان، یہِ بندے اوس آرام سان حرمس منٛز بِہِتھ بیت اللہُک دیٖدار کران، اطمینان سان۔ اور أکِس أکِس نٮ۪مازِ پٮ۪ٹھ اوس أمِس 1 لچھ نٮ۪مازن ہُنٛد کیٛاہ میلان؟ ثواب میلان۔ وۄنۍ آو حُکم، وۄنۍ کوٚت چھُے گژھُن؟ مِناس کُن۔ اَتہِ چھُ سمجھ تران، فی نفسہ چھُنہٕ بیت اللہس کانٛہہ عظمت کینٛہہ، فی نفسہ چھُنہٕ أکِس نٮ۪مازِ پٮ۪ٹھ لچھن نٮ۪مازن ہُنٛد یُس ثواب میلان چھُنہٕ، اَتھ چھُنہٕ فی نفسہ کانٛہہ تہِ عظمت کینٛہہ۔ اگر عظمت چھےٚ، سۄ چھِ عظمت اللہ تبارک و تعالیٰ سٕنٛدِس حُکمس۔ یوٚتانۍ حُکم اوسُے ژےٚ حرمس منٛز روزُن، توٚتانۍ چھے سۄ عبادت۔ وۄنۍ چھُے ژےٚ حُکم مِناس کُن روانہٕ گژھُن، سۄے چھے وۄنۍ عبادت۔ درٛاو یہِ مِناس کُن، اَتہِ پرن پانٛژھ نٮ۪مازٕ۔ صُبحٲے آو 9 تٲریٖخ، وۄنۍ چھِ ژےٚ حُکم، ژےٚ چھی اکھ أکِس تَتھ مٲدانَس منٛز گژھُن، یَتھ منٛز تا حدِ نگاہ ژےٚ کانٛہہ عمارت اَتھِ یی نہٕ کینٛہہ، کانٛہہ کُل اَتھِ یی نہٕ کینٛہہ، کانٛہہ شہجار یی نہٕ اَتھِ کینٛہہ۔ تور چھُے گژھُن، تَتہِ چھے ظہر تہٕ عصر نٮ۪ماز اِکوَٹَے پَرٕنۍ، یَتھ أسۍ جمع بین الصلاتین چھِ وَنان۔ اَمہِ پَتہٕ چھُے ژےٚ عبادتَس منٛز روزُن، دُعاہن منٛز روزُن، تلاوتس منٛز روزُن، رۄبس برونٛہہ کنہِ منٛگ منٛگ کرُن، کوٚتام یوٚتام غروبِ آفتاب گوٚو۔ عجیٖب شان چھِ آسان میدانِ عرفاتس اندر، یُس رُکنِ اعظم چھُ حجُک، فرض اعظم۔ حدیث پاکس منٛز آمُت، ییٚمِس یہِ وقوفِ عرفہ آو، تٔمِس آو حج، ییٚمِس یہِ فوت گوٚو، تٔمِس آو نہٕ حج۔ اتہِ چھِ آسان تمام دُنیہکٮ۪ن کوٗنن کوٗنن منٛز لُکھ آمٕتۍ، ہر کانٛہہ رۄبس پننہِ پننہِ طریٖقہٕ کیٛاہ کران؟ زارٕ پار کران۔ اچھا، ییٚلہِ غروبِ آفتاب گوٚو، اسہِ کیٛاہ چھُ وۄنۍ حُکم؟ حُکم چھُ عام حالتن اندر، ییٚلہِ غروبِ آفتاب گوٚو، فوراً کٔرِو سا مغرب نماز ادا۔ خٲرس منٛز روٗزِو، فوراً کٔرِو مغرب نماز ادا۔ مگر امہِ پتہٕ کیٛاہ حُکم؟ فوراً چھو نہٕ ادا کرٕنۍ۔ امہِ پتہٕ چھِ ژےٚ غروبِ آفتاب پتہٕ کوٚت گژھُن؟ مزدلفہس کُن۔ اتہِ چھے راتھ گُزارٕنۍ اور مغرب تہٕ عشاءٕچ نماز چھے ژےٚ اِکوٹے پرٕنۍ۔ اور امہِ دۄہ چھِ ژےٚ مغرب نماز ژیٖرۍ پرٕنۍ، سۄلے چھے نہٕ پرٕنۍ، جلدی چھے نہٕ پرٕنۍ۔ عجیٖب، انسانس چھُ تران فکرِ۔ عام حالتن منٛز چھِ اسہِ جلدی نمازِ مغرب پرنُک حُکم، مگر آز کیٛاہ چھُ حُکم؟ آز چھِ ژےٚ اتھ منٛز کیٛاہ کرٕنۍ؟ تاخیر۔ اتٮ۪تھ تہِ چھُ انسانس تران فکرِ، یہِ سورُے جلدی یا تاخیر، اتھ چھنہٕ فی نفسہ کانٛہہ تہِ فضیلت۔ فضیلت تہٕ عظمت اگر چھِ، سۄ چھِ اللہ تعالیٰ سٕنٛدِس حُکمس۔ جب میرا حکم ہو مغرب کو جلدی پڑھنا ہے، تب تو وہی عبادت ہے۔ جب میرا حکم ہو مغرب کو تاخیر سے پڑھنا ہے، تب وہی کیا ہے؟ عبادت بن جائے گی۔ راتھ گُزٲرٕتھ ژےٚ اتہِ۔ چلو، عرفات کِس مٲدانس منٛز اوسُے ژےٚ ٹینٹ تہِ لگومُت، تتہِ اوسُے ژےٚ پنٕنۍ خۭمہٕ تہِ نصب کوٚرمُت۔ مزدلفس منٛز چھُکھ نہٕ ژٕ پنُن خۭمہٕ تہِ نصب کران، اتی راتھ گُزاران۔ امہِ پتہٕ چھِ 10 تٲریٖخ واتان، حُکم چھُے بیٚیہِ گژھ مِنا۔ کوٚت گژھ؟ مِنا۔ مِناہس منٛز کٔژن دۄہن روزُن؟ ترٛٮ۪ن دۄہن۔ کٔژن دۄہن؟ اتہِ کیٛاہ کٲمہ کرٕنۍ؟ فرماوان، اتٮ۪تھ یِم جمرات چھِ، ترٛےٚ ستوٗن چھِ، یِمن أسۍ، یعنی جمرات چھِ ونان، شیطانس کنہِ لاینہِ، أکِس أکِس ستوٗنس ستھ ستھ کنہِ لاگنہِ۔ کٔژ حظ؟ ستھ ستھ کنہِ۔ اتہِ ترٛٮ۪ن دۄہن روزنس منٛز لچھِ بٔدۍ لُکھ چھِ، لچھِ بٔدۍ، اربہٕ بٔدۍ، خربہٕ بٔدۍ رۄپیہِ چھِ اتہِ کیٛاہ گژھان؟ خرٕچ گژھان۔ عقلہِ پرٛژھو أسۍ، بظٲہِر چھُنہٕ باسان أمۍ کنہِ لگاونس منٛز کانٛہہ تہِ فٲیدٕ۔ خامخواہ ییٖتیٛاہ پونٛسہٕ خرٕچ، خامخواہ یِمن ترٛٮ۪ن دۄہن اتہِ روزُن۔ مگر تمہِ پتہٕ تہِ وٕچھو، ہر کانٛہہ حٲج تہِ چھُ آسان کنہِ ژھاران، امہِ پتہٕ آسان کوٗشش کران، بہٕ گوٚژھ ہا امہِ عبادتہٕ نِش جلدی فارغ گژھُن۔ اور یُس یُس حٲج کنہِ لگاونہٕ پٮ۪ٹھ فارغ چھُ گژھان، سُہ کیٛاہ چھُ؟ عجیٖب خوشی تہٕ اطمینان دِلس منٛز محسوٗس کران۔ یہِ چھِ اللہ تبارک و تعالیٰ سٕنٛدِس حُکمس عظمت۔ یہِ چھُ دراصل سورُے یِم مراحل چھِ حجس منٛز یِوان، یتھ منٛز چھُ اکھ انسان پننہِ محبتُک، پننُک عشقُک کیٛاہ کران؟ اظہار کران۔ سٲری چھِ آسان أکسٕے وردی اندر، دیوانن ہٕنٛدۍ پٲٹھۍ دوران، دیوانن ہٕنٛدۍ پٲٹھۍ کنہِ لگاوان، دیوانن ہٕنٛدۍ پٲٹھۍ رۄبس برونٛہہ کنہِ منٛگ منٛگ کران۔ لہذا یُس بیت اللہ چھُ، اوترٕ یِم مےٚ خصوٗصیات ونہِ، أکِس انسانس ییٚلہِ بیت اللہس پٮ۪ٹھ نظر چھِ پٮ۪وان، بیت اللہُک دیٖدار چھُ کران، أمِس منٛز چھِ انقلاب پٲدٕ گژھان، دِلُک یہِ دُنیا چھُ، یہِ چھُ کیٛاہ گژھان؟ تبدیٖل گژھان۔ عجیٖب و غریٖب کیفیت چھُ یہِ محسوٗس کران۔ حضرت ذوالنون مصری علیہ الرحمہ، اکھ بٔڑ بار بُزرگ گُزریمٕتۍ، تِم چھِ فرماوان، بہٕ اوسُس حجس منٛز، اتہِ وٕچھ مےٚ مطافس منٛز اکھ نوجوان لڑکی عشقیہ اشعار پران، یعنی تِم اشعار یتھ منٛز کیٛاہ اوس؟ عشقُک اظہار اوس۔ رۄبس سۭتۍ ٲس سُہ محبتچہِ کتھٕ کران، مگر مےٚ گٔے نہٕ أمۍ سُنٛد یہِ عمل پسنٛد۔ کیٛازِ؟ یہِ ٲس زورٕ زورٕ پران، دٔچھِنۍ کھووُر ٲسۍ باقٕے لوٗکھ تہِ، اور ٲس یہِ نوجوان لڑکی۔ مےٚ ووٚن أمِس لڑکی، اے نوجوان لڑکی، ژےٚ پزی نہٕ یِتھ کٔنۍ زورٕ زورٕ یِم عشقیہ اشعار پرٕنۍ کینٛہہ، ژٕ چھکھ نوجوان لڑکی۔ یہِ لڑکی ؤژھ مےٚ اورٕ اور ونان چھم، اے ذوالنون، ژٕ وَن تہٕ مےٚ، ژٕ چھُکھا یتھ بیت اللہس طواف کران کِنہٕ خانہ کعبہ یُس چھُ، امہِ کِس خۄدایس چھُکھ ژٕ کیٛاہ کران؟ طواف کران۔ دپان ذوالنون مصری، مےٚ ووٚن أمِس جواب، سیوٚدُے کتھا چھِ، سٲری لُکھ چھِ کتھ کران؟ طواف بیت اللہس۔ یہ نوجوان لڑکی اٹھی اور کہنے لگی، ہنسی، گۄڈٕ آس اسُن، اور اس کے بعد بولا، جن کے دل پتھر کے ہوتے ہیں، وہ پتھروں کا طواف کرتے ہیں۔ جن کے دلوں کے اندر اللہ کی محبت ہوتی ہے، وہ اللہ تبارک و تعالیٰ کی تجلیات کا طواف کرتے ہیں۔ تِم چھِنہٕ کنٮ۪ن ونٮ۪ن طواف کران۔ توے وٕچھِو تُہۍ، یُس تہِ ادنیٰ سے ادنیٰ مسلمان ٲسۍتن، کوٗتاہ تہِ فاسق تہٕ فاجر تہٕ گُنہگار ٲسۍتن، ہر أکۍ سٕنٛز بٔڑ بار تمنا چھُ آسان یِہوٚے کہِ مےٚ گوٚژھ اللہ تبارک و تعالیٰ پننہِ گرُک دیٖدار نصیٖب کرُن۔ اور یُس گژھان چھُ، تٔمِس چھُ پتہٕ، تتھ چھُنہٕ کتھے کہِ تٔمۍ سٕنٛدِس دِلس منٛز کۭتیاہ ارمان تہٕ تمنا چھِ آسان، کیازِ تتھ منٛز چھِ اللہ تبارک و تعالیٰ ہن کیٛاہ تھٲومٕژ؟ سۄ کشش تھٲومٕژ۔ آٹومیٹکلی چھُ سُہ لوٗکن ہُنٛد دِل پانس کُن کھیٖنچان۔ لہذا گٔژھ، اوترٕ تہِ کوٚر مےٚ عرض، ہر أکِس انسانس پزِ حج بیت اللہ کرنُک کیٛاہ کرُن؟ کوٗشش کرٕنۍ۔ اور امیُک تعلق ووٚن مےٚ اوترٕ، امیُک تعلق چھُنہٕ مالس سۭتۍ، اعمالن سۭتۍ، تڑپہِ سۭتۍ، محبت سۭتۍ، عشقس سۭتۍ۔ واریاہ انسان وٕچھِو تُہۍ، بظٲہر چھِنہٕ گرٕ چلاونس خٲطرٕ تہِ تِمن خرٕچ آسان کینٛہہ، مگر اللہ تعالیٰ چھُ عجیٖب و غریٖب انتظام فرماوان اور تِمن چھُ اللہ تعالیٰ پننہِ گرُک دیٖدار نصیٖب کران۔ مےٚ چھِ پننہِ یِمو چشمو سۭتۍ وٕچھمٕتۍ یِتھۍ افراد کہِ گرِ چھُنہٕ تیوٗتاہ سُہ گُزارا کینٛہہ، مگر اللہ تعالیٰ ہن کوٚر غٲبی مدد۔ اور یِتھۍ انسان تہِ چھِم وٕچھمٕتۍ، یِم کرورن منٛز چھِ۔ تِم گژھن کوٚت؟ فارن گژھن تِم، یورپ گژھن تِم، فرانس گژھن تِم، چاینا گژھن تِم، دۄن دۄن رٮ۪تن روزن تِم پننہِ دُنیٲوی کامہِ خٲطرٕ، مگر اکہِ لٹہِ تہِ چھُنہٕ تِمن اللہ تعالیٰ سُنٛد بیت اللہُک دیٖدار نصیٖب گژھان۔ ییٚمہِ سۭتۍ پتہ چھُ لگان، اس کا تعلق مال سے نہیں ہے۔ مگر پھر بھی اللہ تبارک و تعالیٰ کا حکم ہے، من استطاع الیہ سبیلا، ییٚمِس حج بیت اللہ کرنُک طاقت آسہِ، تٔمِس پٮ۪ٹھ چھُ حج فرض۔ سُہ کیٛاہ گوٚو؟ ییٚمِس انسانس تور واتنُک خرٕچ آسہِ اور تتہِ ییٖتٮ۪ن دۄہن روزُن چھُس، سُہ خرٕچ تہِ آسٮ۪س، یِنہٕ خٲطرٕ خرٕچ آسٮ۪س، اور پٔتھۍ کِنۍ یُس اہل و عیال، ییٚمۍ سُنٛد نفقہٕ أمِس پٮ۪ٹھ وٲجِب چھُ، ییٚمۍ سُنٛد خرچہٕ أمِس پٮ۪ٹھ وٲجِب چھُ، سُہ تہِ آسہِ أمِس، اَمیُک انتظام تہِ آسن گرِ تھوٚومُت کٔرِتھ، أمِس انسانس پٮ۪ٹھ چھُ حج کیٛاہ گژھان؟ فرض گژھان۔ اور انسانس پزِ نہٕ اتھ منٛز تاخیر کرٕنۍ خواہ مخواہ، کیازِ کہِ زندگی تہٕ موت، امیُک چھُنہٕ انسانس پتہ کر ہیٚکہِ مےٚ موت یِتھ۔ مگر آز کیو مسلمانو چھُ، یِمن چھُنہٕ شریعتُک حُکم توٚتام فِکرِ تران کینٛہہ، یوٚتام نہٕ یِم پنُن اتھ منٛز کینٛہہ ترٛاوان، بۄنوان سُنٛد پھیُر ترٛاوان۔ سِمپل چھُ یُتُے یوت، یُس تور ہیٚکہِ وٲتِتھ، تٔمِس پٮ۪ٹھ چھُ حج فرض، یِتھ کٔنۍ مےٚ اوٚتام ووٚن۔ مگر اَسہِ چھِ اتھ حج کِس فرضیتس اندر پنٕنۍ شرائط کیٛاہ تھایمٕژ عٲیِد کٔرِتھ، کہِ یی شرط تہِ گژھِ، یوٚتام نہٕ یہِ پوٗرٕ گژھِ، توٚتام چھُنہٕ حج فرض۔ مثلاً، پونٛسہٕ چھِ أمِس نِش، یہِ ہیٚکہِ تور گٔژھِتھ، تَتہِ روٗزِتھ، تورٕ آرام سان واپس یِتھ۔ مگر أمِس چھُ ذہنس منٛز، نسا مےٚ چھُنہ مکان بناوُن، مےٚ چھُنہ فلٲنۍ مکان ہیوٚن، مےٚ چھُنہ بِزنِس کرُن، تَتھ منٛز چھُ مےٚ پونٛسہٕ اِنویسٹ کرُن، مےٚ چھِ یِم پونٛسہٕ تھٲومٕتۍ، مےٚ چھِ بٔچی خانٛدر کرُن۔ کیٛاہ چھُم کرُن؟ خانٛدر کرُن۔ لہذا یِم دُنیٲوی مُطالبہٕ یوٚتام نہٕ مےٚ پوٗرٕ گژھن، توٚتام چھُنہٕ مےٚ پٮ۪ٹھ حج فرض۔ حالانکہ شریعتن چھُنہٕ یہِ کُنہِ جایہِ لیوٚکھمُت۔ نہیں، حج کے موسم کے اندر آپ کے پاس اتنا پیسہ ہے، چاہے نقد ٲسۍتن، چاہے زیورات ہٕنٛدِس شکلہِ منٛز آسن، یِتھ کٔنۍ خواتیٖنن نِش چھُ آسان۔ اگر سُہ یوٗتاہ سۄن اوس، سُہ ہیٚکہِ آرام سان گٔژھِتھ اور محرمُک انتظام چھُ تٔمِس، تٔمِس پٮ۪ٹھ تہِ کیٛاہ چھُ گژھان؟ حج فرض۔ اور آز تام آو وٕچھنہٕ، یُس اَسہِ شیطٲنی دھوکہٕ چھُ آسان ذہنس منٛز، پتہٕ کِتھ کٔنۍ کرٕ پنٕنۍ بٔچی بہٕ خانٛدر، پتہٕ کِتھ کٔنۍ بناو بہٕ مکان۔ آز تام آو وٕچھنہٕ، 1400 ؤری، 1450 ؤری گٔے، ینہٕ پٮ۪ٹھ مُسلمانو کیٛاہ لوگ؟ حج کرُن۔ یا تمہِ برونٛہہ تہِ کُنہِ جایہِ چھنہٕ اکھ تہِ مثال میلان کہِ انسانن آسہِ حج کوٚرمُت، پتہٕ آسہِ سُہ فقیٖر تہٕ مُفلِس گوٚمُت۔ قرآن مجید چھُ یوٚتام ونان کہِ لِیَشْهَدُوا مَنَافِعَ لَهُمْ، یِم کٔرِن حج، یِم وٕچھن پننیو أچھو سۭتۍ اتھ منٛز کُس نفع چھُ اللہ تبارک و تعالیٰ تھوٚومُت۔ یہِ چھُنہٕ آمُت کُنہِ جایہِ وٕچھنہٕ کانٛہہ گوٚو غریٖب تہٕ مُفلِس، البتہ یہِ چھُ آمُت وٕچھنہٕ بار بار، یُس یورٕ گوٚو، اللہ تعالیٰ چھُ تٔمِس پتہٕ باقی زندگی منٛز آسوٗدگی کیٛاہ کران؟ عطا کران۔ اکھ شرطا چھُ یہِ تھاوان ذہنس منٛز، مےٚ نہ حض چھُنہٕ مٲلۍ حج کوٚرمُت وُنیُک تام، یوٚتام نہٕ مےٚ مول موج حج کرِ، توٚتام حض چھُنہٕ مےٚ حج فرض۔ یہِ کتہِ چھُ؟ ژٕ گوکھ بالغ، ژےٚ پٮ۪ٹھ چھےٚ نٮ۪ماز فرض، مٲلِس پٮ۪ٹھ الگ نٮ۪ماز فرض، ماجہِ پٮ۪ٹھ الگ نٮ۪ماز فرض۔ کیٛاہ اگر نہٕ ژےٚ مول موج نٮ۪مازِ فرض ادا کری کِہیٖنۍ، کیٛاہ ژٕ چھُکھا سمجھان کہِ مےٚ پٮ۪ٹھ تہِ چھَنہٕ تیٚلہِ نٮ۪ماز فرض کینٛہہ؟ نہ، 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 نہ۔ ہر ایک کا اپنے اوپر الگ فرائض ہیں۔ کٲنٛسہِ ہُنٛد فرض چھُنہٕ بیٚکِس پٮ۪ٹھ ڈِپینڈ کران کینٛہہ۔ چٲنِس مٲلِس یی الگ سوال کرنہٕ، چانہِ ماجہِ یی الگ سوال کرنہٕ، ژےٚ یی الگ سوال کرنہٕ۔ عجیٖب و غریٖب وٕچھِو تُہۍ کہِ حج فرض گژھنس منٛز کیٛاہ چھُ علماء کرام فرماوان۔ فرماوان چھِ، اگر کٲنٛسہِ یُتُے پونٛسہٕ اوس، سُہ ہیٚکہِ صرف حج کٔرِتھ۔ مدینہ طیبہ، روضہ اطہرُک دیٖدار کرنہٕ خٲطرٕ چھِنہٕ تٔمِس نِش پونٛسہٕ کینٛہہ، تو پتہٕ تہِ چھِ أمِس پٮ۪ٹھ حج فرض، یہِ کٔرِن حج اور حج کٔرِتھ یِن واپس۔ أمِس چھُنہٕ مدینہ طیبہ گژھنٕچ ضروٗرت، حالانکہ مدینہ طیبٕچ زیارت کرٕنۍ، یہِ چھِ بٔڑ بار اکھ سعادت اکھ۔ فرمو نبی اکرم صلی اللہ علیہ وسلمو، من حج، ییٚمۍ حج کوٚر، فلم یزرنی فقد جفانی، ییٚمۍ حج کوٚر پتہٕ کٔر نہٕ میٲنۍ زیارت، تٔمۍ کٔر مےٚ سۭتۍ کیٛاہ؟ بے وفٲیی۔ کیٛاہ کٔرٕن؟ یہِ کُس فرماوان؟ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ مگر حج فرض گژھنس اندر چھِ علماء کرام فرماوان کہِ أکِس انسانس چھِ کوٗشش تھاوٕنۍ یِہوٚے کہِ مےٚ گٔژھ مدینہ طیبٕچ زیارت تہِ نصیٖب گژھٕنۍ، بہٕ گوٚژھُس تتہِ حٲضری تہِ دیُن، بہٕ گوٚژھُس تتہِ درود و سلام تہِ نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ سوزُن۔ مگر اگر کٲنٛسہِ یُتُے انتظام چھُ، سُہ ہیٚکہِ نہٕ مدینہ گٔژھِتھ کینٛہہ، تٔمِس پٮ۪ٹھ چھُ توتہِ حج فرض گژھان۔ بس خامخواہ چھِ أسۍ پانس پٮ۪ٹھ یِم شرائط عائد کران۔ اڑٮ۪ن نوجوان چھِ آسان، ہے، یہِ چھِ حج کرُن کٕمن ہٕنٛز کٲم؟ بُڈن۔ اَسہِ کیٛاہ چھِ نوجوٲنی کران؟ ییٚلہِ بُڈٕ گژھو، پتہٕ کرو حج۔ حالانکہ یاد گوٚژھ تھاوُن، ژےٚ کتہِ چھے پتہ ژٕ گژھکھ بُڈٕ؟ حج تو جوانوں کا کام ہے۔ حجس منٛز یِم انسانس تکالیف چھِ لگان، یِم تتہِ مشکلات چھِ پیش یِوان، پیدل پکُن، گرمی، باقٕے چیٖز، یہِ چھُنہٕ ہٮ۪کان بُڈٕ برداشت کٔرِتھ کینٛہہ۔ نوجوان چھُ آرام سان یِم چیٖز ہٮ۪کان برداشت، اور نوجوان سٕنٛز عبادت چھےٚ رۄبس واریاہ زیادٕ پسنٛد۔ اور نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚمِس انسانس پٮ۪ٹھ حج گوٚو فرض، پتہٕ کوٚر نہٕ تٔمۍ حج، اور حج کرنے درٛاو ییٚمہِ دُنیا، مجھے کوئی پرواہ نہیں کہ وہ یہودی یا نصرانی ہو کر مرے۔ ییٚمِس حج فرض گوٚو، پتہٕ کوٚر تٔمۍ خواہ مخواہ ژیر، پتہٕ موٗد، مجھے کوئی پرواہ نہیں وہ یہودی ہو کر مرے یا نصرانی ہو کر مرے۔ اللہ تعالیٰ کٔرِن معاف۔ لہذا ییٚمِس تہِ اللہ تبارک و تعالیٰ ہن استطاعت دِژ، تٔمِس پزِ فوراً کیٛاہ کرُن؟ حج کرُن۔ جوٲنی منٛز۔ بالکل۔ جوٲنی منٛزٕے آسٮ۪س طاقت، فوراً کیٛاہ کرُن؟ حج کرُن۔ اکھ لۄکُٹ مۄکُٹ واقعہ ونہٕ بہٕ، ییٚمِس دیٖدارِ بیت اللہ چھُنہ گژھان، تٔمِس چھُنہٕ پتہٕ زانٛہہ یٔڈ یِوان۔ حضرت مرشد عالم علیہ الرحمہ، یِم حضرت پیٖر ذوالفقار نقشبندی علیہ الرحمہ سٕنٛدۍ پیٖر تہِ چھِ، تِم چھِ اکھ پنُن واقعہ بیان کران کہِ ییٚلہِ أسۍ برونٛہہ کالہِ حج کرنہٕ خٲطرٕ گٔے، اتہِ اوس اسہِ أکِس جایہِ ٹینٹ لگومُت۔ اتہِ اوس اکھ بچہ یِوان سٲنِس ٹینٹس منٛز، میٲنۍ گرٕ واجِنۍ یۄس ٲس، سۄ ٲس أمِس منٛزٕ بتہٕ پھوٚلہ تہِ دِوان، ژوٚٹ تہِ دِوان، کھیٛاناوان چاناوان۔ تہٕ وارٕ وارٕ گوٚو أمِس اَسہِ سۭتۍ اکھ تعلق پٲدٕ، اکھ مانوسیت گٔے۔ اَسہِ تہِ گوٚو أمِس سۭتۍ اکھ تعلق پٲدٕ، پیار گوٚو أمِس سۭتۍ۔ دَپان یُتھُے اَسہِ نیرنُک وقت ووت، اَسہِ ووٚن أمِس بَچَس، میٛانہِ خاندارنہِ تہِ ووٚننَس، دوٚپنَس، "ژٕ یہِ اَسہِ سۭتۍ۔" اور حضرت مرشد عالم علیہ الرحمہ کَتِکۍ ٲسۍ؟ پاکستانٕکۍ۔ دوٚپنَس، "ژٕ یہِ اَسہِ سۭتۍ، ییٖژاہ گرمی تہِ چھے نہٕ تَتہِ، تَتہِ میلی ژےٚ ہر کانٛہہ چیٖز، آرام، سکوٗن، گرٕ، ہر کانٛہہ چیٖز، فیسلٹی دِموے أسۍ ژےٚ۔" دَپان سُہ بَچہٕ چھُ اَکھ نظر ترٛاوان کَتھ کُن؟ بیت اللہَس کُن۔ اور اَمہِ پَتہٕ لوٚگ سونٛچنہِ، کیٛاہ کَرٕ بہٕ؟ اَمہِ پَتہٕ چھُ یہِ معصوٗم بَچہٕ زبانہِ سۭتۍ وَنان، "امی جان، مجھے بتاؤ، اگر وہاں پر ساری سہولیات میسر ہے، ہر کوئی چیز مجھے وہاں پر مل سکتی ہے، مگر مجھے بتاؤ، وہاں پر بیت اللہ ہوگا؟ وہاں پر بیت اللہ ہوگا جس کی میں زیارت کرتا ہوں؟" سۄ گٔے لاجواب، دوٚپنَس، "گوٚبرا، تَتہِ چھُنہٕ بیت اللہ کینٛہہ۔" دوٚپنَس، "بیت اللہ اگر نہیں ہے تو میں ہر ایک چیز قربان کرنے کے لیے تیار ہوں، بہٕ ہٮ۪کہٕ نہٕ تور گٔژھِتھ کینٛہہ۔" لہذا اللہ تبارک و تعالیٰ یِم حجس پٮ۪ٹھ گژھن وٲلۍ چھِ، تِہُنٛد وتھ کٔرِن آسان، تِہُنٛد تور واتُن کٔرِن آسان، تِہُنٛد حج تھٲیِن قبوٗل۔ اور یِمن دِلن منٛز تمنا چھُ، یِتھ کٔنۍ ہر أکِس مُسلمان سُنٛد ارمان تہٕ تمنا چھُ کہِ اللہ تعالیٰ گوٚژھ تَتیُک دیٖدار نصیٖب کرُن۔ رۄبا، اَسہِ تہِ کر سُہ دیٖدار نصیٖب، اَسہِ تہِ کر حجِ بیت اللہ نصیٖب، حجِ مبروٗر کر اَسہِ نصیٖب۔ رۄبا، حجِ مبروٗر کر اَسہِ نصیٖب، روضہِ اطہرُک دیٖدار کر نصیٖب۔ رۄبا، تَتہِ چہِ نماز کر نصیٖب، تَتہِ چہِ دروٗد پرُن تھاو، یا اللہ، کر نصیٖب۔ اے مولا، اے مولا، یِم چٲنۍ خاص بنٛدٕ تور گژھان چھِ یا گژھن وٲلۍ چھِ، یا اللہ، یِم تِم عبادت کرن، دعا کرن، تِم تھاو تِم عبادت دعا قبوٗل، تِم دعا تھاو سٲنِس حقس اندر تہِ قبوٗل، سانٮ۪ن گۄنہن کر عفو تہٕ درگُزر، صغیرہ کبیرہ گۄناہ کر معاف، یا اللہ، یِم بیمار تِمن بخش شفا، یا اللہ، یِم گرن اندر بیمار تِمن بخش شفا، ہسپتالن اندر بیمار تِمن بخش شفا، لا علاج بیمارن بخش شفا، الٹیو دودو نِش دِ اَسہِ نجات، یا اللہ، سانٮ۪ن ارواحن کر مغفرت، تِہنٛدۍ درجات کر بلند، سون خاتمہٕ کر ایمانس پٮ۪ٹھ، یا رۄبا، سون خاتمہٕ کر ایمانس پٮ۪ٹھ۔ یا اللہ، موسم کر سازگار، یا رۄبا، موسم کر سازگار، یا رۄبا، یہِ موسم روٗدُے واریاہ دۄہو پٮ۪ٹھ خراب۔ یا اللہ، یہِ چھُ سانٮ۪ن بد اعمالن ہُنٛد نتیٖجہٕ، سانہِ نافرمٲنی ہُنٛد نتیٖجہٕ۔ یا اللہ، اَسہِ چھُکھ ژٕ ناراض کوٚرمُت۔ رۄبا، یہِ چھُ اَمہِ کُے عکٲسی کران۔ رۄبا، ژٕ وٕچھ پننِس رحمتس کُن۔ یا اللہ، سانہِ نافرمٲنی کُن مہ وٕچھ کینٛہہ۔ یا اللہ، اَسہِ سارنٕے کر آز معاف۔ یا اللہ، ییٚتہِ کٔشیٖرِ کٮ۪ن لُکن کر مغفرت، اَسہِ سارنٕے کر ہدایت۔ وۄنۍ کر موسم سازگار۔ رۄبا، واریاہن گوٚو ییٚمہِ سۭتۍ نۄقصان تہِ، جٲنی نۄقصان تہِ گوٚو، مٲلی نۄقصان تہِ گوٚو۔ رۄبا، رۄبا، أسۍ چھِ ہمیشہِ چانہِ رحمتٕکۍ محتاج، چانہِ مغفرتٕکۍ محتاج۔ اَسہِ سارنٕے کر مغفرت۔ یا اللہ، اَسہِ سارنٕے کر مغفرت۔ یا اللہ، اَسہِ سارنٕے کر مغفرت۔ یا اللہ، ژٕ سپٕد اَسہِ نِش رٲضۍ۔ یا اللہ، پنُن محبت تہٕ تعلق کر عطا۔ یا اللہ، یِم تہِ نبی اکرم صلی اللہ علیہ وسلمو خٲطرٕ لینہِ دعا منٛگہِ، تِم کر سٲنِس حقس اندر قبوٗل۔ یِمو شرورو نِش نجات منٛگوے، تِمو شرورو نِش اَسہِ تہِ نجات۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين برحمتك يا أرحم الراحمين.